وٕنکیٚس أسۍ بَچَس چھِنہ بانٛگ پَران چھِنہٕ حظ زَن أمِس چھُنہ أمِس منٛز چھِ نٮ۪ماز پَرٕنۍ یہِ کیٛاہ چھےٚ یہِ چھُ دَراصل فِکرِ آخرت اگرچہِ اَتھ مُتعلِق حدیٖث چھُ ضعیٖف سَنٛدَن مگر علماء چھِ دَپان یہِ ہَسا چھُ مُتواتِر اَتھ پٮ۪ٹھ عمل روٗزمٕژ لِہٰذا چھُ یہِ عملی تَواتُر موٗجوٗب چھُ یہِ صحیح دَرجَس منٛز گژھان اَتھ چھُ عملی تَواتُر یعنی عمل چھِ اَتھ پٮ۪ٹھ مُتوٲتِر روٗزمٕژ یعنی ییٚلہِ بَچہِ چھُ مَران زٮ۪وان أمِس کیٛاہ چھِ کَران أمِس چھُ بانٛگ پَران أمِس ما چھِ نٮ۪ماز پَرٕنۍ مگر ییٚمہِ ساتہٕ وۄنۍ یہِ مَران چھُ اِنسان أمِس چھُنہ مَرُن یہِ زاو أمِس کیٛاہ چھُ أمِس چھُ مَرُن چاہے دَہہِ دۄہہِ مَرِ دَہہِ ریٚتۍ مَرِ دَہہِ وٕہٕرۍ مَرِ پنٛژاہہِ وٕہٕرۍ مَرِ شیٹھِ وٕہٕرۍ مَرِ ہَتہِ وٕہٕرۍ مَرِ أمِس چھُ موتُک بُتھ وۄنۍ کُنہِ نفسَن زایہِ قتل موت بٔلکہِ ییٚلہِ یہِ ژورو رٮ۪تو علاوٕ روٗد أمِس بَنیٛو نفس أمِس آو روح ترٛاونہٕ ژورِ ریٚتۍ پَتہٕ أمِس چھُنہٕ مَرُن چاہے ماجہِ ہِنٛدِس شِکمَسٕے منٛز مَرِ یہِ ژورو رٮ۪تو پَتہٕ پانٛژِ ریٚتۍ مَرِ شیٚیہِ ریٚتۍ مَرِ سَتہِ ریٚتۍ مَرِ اللہ تعالیٰ چھُنہ ییٚلہِ وَنان اَتھ حظ یہِ حظ اوس ماجہِ ہِنٛدِس شِکمَسٕے منٛز گُزریومُت أمِس چھُ موت یِوان أمِس تہِ ٲسۍ جِناز پَران رسوٗلِ کٔریٖم صلی اللہ علیہ وسلم کیٚنٛہہ علماء چھِ دَپان نہ سا أمِس چھَنہٕ جِناز پَرنٕچ ضوٚرَتھ مگر اَکثر علماء دَپان دَپان أمِس چھِ وَنان عربی پٮ۪ٹھ سِکت دَپان أمِس تہِ گژھِ جِناز پَرُن یُس ژورو رٮ۪تو علاوٕ زیٚیہِ کیٛازِ أمِس چھُ ژورِ ریٚتۍ آسان روح آمُت ترٛاونہٕ فرمو نبی صلی اللہ علیہ وسلم ژَتجی دۄہ پَتہٕ بیٚیہِ ژَتجی دۄہ پَتہٕ بیٚیہِ ژَتجی دۄہ اَتھ چھُنہٕ موٗجوٗد ساینَس تہِ کَران تہٕ باضٲبطہٕ تحقیٖق یہِ حظ یہِ تصدیٖق ژَتجی دۄہ پَتہٕ بیٚیہِ ژَتجی دۄہ یعنی ژورِ ریٚتۍ پَتہٕ چھُ أمِس روٗح یِوان ترٛاونہٕ اَمہِ پَتہٕ اگر یہِ مَرِ أمِس چھِ جِناز پَرنٕچ ضٔروٗرت أمِس ٲسۍ منٛگان دُعا حضرت رسول اکرم صلی اللہ علیہ وسلم اَمہِ پَتہٕ اللہم اجعلہ لنا سلفاً وفرتاً وذخراً واجرا رب العالمین یہِ بَناوٕنۍ سانہِ خٲطرٕ بیٚیہِ پَنٕنِس مٲلِس ماجہِ ہِنٛدِ خٲطرٕ ذٔخیٖرَے آخرت مگر بہرحال ییٚمہِ ساتہٕ یہِ مَران چھُ عقل چھِ وَنان بانٛگ گٔژھ نہٕ آسٕنۍ زٮ۪نہٕ وِزِ کینٛہہ یہِ کَر گٔژھ آسٕنۍ یہِ گٔژھ آسٕنۍ مَرنہٕ وِزِ أمِس ییٚمہِ ساتہٕ جِناز پَروس توتہِ تَرِ اَکھ أکِس فِکرِ ہے کُس تانۍ حظ چھُ موٗدمُت تَوَے پٔرٕکھ مٔشیٖد منٛز بانٛگ مگر مَرنہٕ وِزِ چھِ حظ أمِس ٲسۍ بانٛگ پَران دَراصل یہِ کیٛاہ چھُ یہِ تہِ چھُ تصوُر آخرت یعنی ٲخرَتُک تصوُر ٲسۍ أمِس اِنسانَس زٮ۪نہٕ وِزے دِوان رسوٗل کٔریٖم دَپان ٲسۍ ہے ژٕ حظ زاکھ ژےٚ کیٛاہ چھُے وۄنۍ ژےٚ چھُے مَرُن ژٕ زٲنۍزِ یہِ زٮ۪نہٕ پٮ۪ٹھ مَرنَس تامَتھ وقت چھُ یہِ چھُ تیُتُے وقت یوٗتاہ بانٛگہِ پٮ۪ٹھ نٮ۪مازِ تام چھُ آسان کیٛازِ بانٛگ گوٚو جِنازَس تہِ چھِ بانٛگ مگر سۄ بانٛگ کَر چھِ پٔرمٕژ کَر حظ زٮ۪نہٕ وِزِ گوٚو أمِس چھُ تصوُر ییٚمِس نٮ۪مازِ ہُنٛد عادت چھُنہ آسان الحمدُاللہ ییٚلہِ بانٛگ چھُ بوزان مسجِد منٛز یہِ چھُ لَگان ہے بہٕ کَرٕ وضوٗ جلدی جلدی بَرَٹہٕ جماعت أمِس چھِ روزان جماعتٕچ فِکِر یہِ زٮ۪نہٕ وِزِ بانٛگ چھِ اَمہِ موٗجوٗب تاکہِ أمِس زٮ۪نہٕ وٲلِس روزِ فِکِر کَمِچ ٲخرَتٕچ ہے مےٚ حظ چھِ بانٛگ پٔرِتھ مےٚ ہیٚکہِ موت کُنہِ وِزِ تہِ یِتھ خبر دَہہِ دۄہ یی ہا وَتہِ پَکان یی ہا بہٕ گژھٕ آسُن مَرنہٕ خٲطرٕ پرٛٮ۪تھ وِزِ تَیار تَوَے اوس گۄڈنیُک آیے کٔریٖم یُس مےٚ تہِ آسہِ پوٚرمُت یُس پرٛٮ۪تھ کانٛہہ چھُ وَنان خۄطبہٕ کِس شروٗعس منٛز ٲسۍ پَران اکثر یا آیے کٔریٖم حضرت رسول اکرم صلی اللہ علیہ وسلم یا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون اے بھائی مانو اللہ تعالیٰ ہس کھوٗژِو تیوٗتاہ یوٗتاہ تٔمِس کھوژنُک حق چھُ بیٚیہِ مہٕ مٔرِو مگر مٔرۍزیو یعنی ییٚتٮ۪تھ تہِ ژٕ مَرکھ ژٕ گوٚژھُکھ مُسلمان آسُن مَرنہٕ خٲطرٕ پرٛٮ۪تھ وِزِ تَیار پرٛٮ۪تھ وِزِ دٔپۍ زِ نٮ۪ماز پَرو نٮ۪ماز پَرو قبل اِسلے کہِ آپ کی نٮ۪ماز پَری جایے یِم ژٕ پیشِن آسہِ پوٚرمُت دِگرَس آسہٕ قبرِ منٛز ووتمُت یِم ژٕ دِگر پَرکھ شام تانۍ آسہٕ قبرِ منٛز ووتُکھ یِم ژٕ خۄفتَن پَرکھ ٲش وَٹَکھ بِسترَس منٛز ٲش وَٹَکھ یہِ چھُ تصوُر آخرت شۄنٛگرِ وِزِ دِوان رسوٗل کٔریٖم اللہم بِاسمِکَ اَمُوتُ اَمیُک مطلب کیٛاہ گوٚو رب العالمین بہٕ موٗدُس کٲنِس ناوَس پٮ۪ٹھ چٲنِس ناوَس پٮ۪ٹھ کیٛازِ اَن نو اُختُل موت یۄس یہِ نِنٛدٕر چھےٚ یہِ چھےٚ موتٕچ بیٚنہِ نِنٛدٕر چھےٚ کَمِچ بیٚنہِ موتٕچ بیٚنہِ کیٛازِ ییٚلہِ یہِ بِسترَس منٛز چھُ شۄنٛگان چھُ رب العالمین بہٕ موٗدُس ہے چٲنِس ناوَس پٮ۪ٹھ مےٚ ما چھِ أچھ وۄنۍ ما چھِ مےٚ خبرٕے مگر ییٚلہِ بہٕ صُبحس زِنٛدٕ گژھٕ مےٚ چھَنہٕ خبر بہٕ ما گژھٕ ہا ییٚلہِ بہٕ یِم أچھ کھولہٕ بہٕ کھولا یِم بِسترسٕے منٛز کِنہٕ بہٕ کھولہٕ یِم لٔہٕز منٛز تَوَے گژھِ شۄنٛگَن وِزِ دُنہِکۍ دُنہِکٮ۪ن گۄنہَن کَرُن توبہٕ کیٛازِ اِنسانَس چھَنہٕ پَتہ مےٚ وَچہِ أچھ کَتھ منٛز بِسترَس منٛز ییٚلہِ بہٕ صُبحَس مےٚ چھِ أچھ کھولنہٕ ضٔروٗر اَتھ چھُنہٕ شَک کانٛہہ مگر یہِ چھَنہٕ مےٚ پَتہ یِم أچھ کھولا بہٕ بیٚیہِ أتھۍ بِسترَس منٛز کِنہٕ بہٕ کھولہٕ کَتہِ منٛز بہٕ آسہٕ یِمو حظ تعلُق دارو وٲرسو اولادو یِمو حظ بہٕ قبرِ منٛز ووتمُت تَتٮ۪تھ کھولہٕ بہٕ أچھ یہِ چھَنہٕ مےٚ پَتہ
تَوَيْ چُو شَنْجَنْ مِزْ بَرَانْ اللَّهُمَّ بِيِسْمِكَ عَمُوتُ يَلِ مِنْدِرِ شُوَتَانْ الحمد لله الذي احيانا بعد ما اماتنا رب العالمين شكر بنين چاكم چاكور تزبا مارن پاتي يعني يوز بسر اسمز مود مود مكورنا عرض شم مواتش بيني مندر رب العالمين شكر بنين چاكم مارن پات كور تزبا زند چا قاجت قاجت چنو مواتوك تو آخرة توك تصور ديوان محمد عربي مگر ہم ہیں ہم موت کو بھول گئے ہیں تتکو کرک روزی محشرس خاصن تامن آس تلواس گبرن پلزن مول تحت درس مرسلت نبی تتکم تراس عربی اکشار پر مشروع سندر اکپر کربا بس یہ عربی شاعر دبان دبان لو کانت دنیا تدوم لی اہدن ہے اگر یہ دنیا کوئی پوشن وال ایسی ہے لوکانت دنیا تدوم لآدن اگر یہ دنیا کوئی پوشن وال ایسی ہے لکان رسول اللہ فیہا مخلدا تلگو سے ساری وقت زیاد پوشن کمیس رسول کریم یہ چھ مدینہ طیبہ چھنا آز گسان تور تو کرنے گسان تو اندی قبر مبارک زیارت کرنے پر ہے باز کر قبر مبارک تا زیارت باز کر تیندے روز متحرک زیارت کیس تمن تمن قرآن مجید انکا میتون و انہو میتون بکرمی ترجم کیا مولانا یوسف صاحب ترجم پیز کامر گمز مشد اشو گمز آخرت مشد اشو توبود گمز مشد اشو دبان زہرے کین اس مود فالن ایم سی او تو اسد توبود اس مز آتون نشن آتون کیا ایم سی او تو اسد کابری مز آتون نشن آتون کیا تیو شایز باسان یہ اس کاران چھنا تائم تل چھو یہی باسان اشو دعای جناز پران اشو دعای دفن کران اشو باسان اتا اس پر نایم اس جناز تاوی شاس آسان آسان تا تیت اشو کابرستان اس پر تاوی آسان آسان سن جوان چھو تاوی آسان کابرستان اس پر زار گندان یم چھو سمجھان شاید یت کابری مزوس ام سی ات واسن میشن واسن کہین رب العالمین اس منگو رب العالمین سانن دلن اندر کر آخرت و خواہ پا دی کیا ازی تمام نیکین ہن سر چشم چھو تصوری آخرت تصوری آخرت چوئے کس انسان اس برائی ہوئی نشان اٹان پا نت کیا ایز اگر ایس ہمیں زندہ آئیس روزن ایس دیمو بیئیس دونک مگر ایس چی یمک پور ایمان ایس چو مارن مارن پات چا ایس بیئیس زندگا سن ایس چو ربز بنا کرین حساب دیون تاویش ایس نماز پرا نت کیا ایس پرا نماز ایل ایس زندہ آئیس روزن ایس چن دن نماز پرا نی ضرورتی گو مسجد مز یونک مطلب چو ایس چو مارن پوز وننک مطلب چو ایس چو مارن مگر اشیاء وچھانے ہی ہوتا نشن کران ہاں یہ موت ہے زن پرت بھی زیاد یہ مشد کیسی یہ کہ اس پرت بھی زیاد آسوم تم سے انسان اس فرمو دانا تا عقل مند رسول کریم اللہ تعالیٰ